تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا، فمن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد غوى، فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. فقد قال الله تبارك عز وجل: أعوذ بالله من الشيطان الرجيم. فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. وقال النبي صلى الله عليه وسلم: مروا أولادكم بالصلاة وهم أبناء سبع، واضربوهم عليها وهم أبناء عشر، وفرقوا بينهم في المضاجع. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا وجلاء أحزاننا. اللهم اغفر ذنوبنا وامح عيوبنا وأد ديوننا واشف عاهاتنا وأمراضنا واقض حاجاتنا واستر عوراتنا وآمن روعاتنا. اللهم اصلح لنا ديننا الذي هو عصمة أمرنا، واصلح لنا دنيانا التي فيها معاشنا، واصلح لنا آخرتنا التي إليها معادنا، واجعل الحياة زيادة لنا في كل خير، واجعل الموت راحة لنا من اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وأزواجنا وذرياتنا من النار. اللهم اعتق رقابنا من النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين. اللهم انصر إخواننا المسلمين المستضعفين في كل مكان. اللهم عليك أعداءك وأعداء الإسلام. اللهم عليك أعداءك وأعداء المسلمين. اللهم خذهم أخذ عزيز مقتدر. اللهم احصهم عددا واقتلهم بددا ولا تبق منهم أحدا. آمين يا رب العالمين. بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد بے پناہ فضل و احسان، انعام و اکرام چھُ شاملِ حال، ییٚمۍ رۄبِ ذوالجلالن بحیثیتِ مسلمان پٲدٕ کٔرۍ، اَسہِ دیُتُن تَمہِ دیٖنِ مُبیٖنُک توفیٖق، ییٚمہِ دیٖنہٕ ورٲے اللہ تعالیٰ ہَس نزدیٖک کانٛہہ دیٖن قابلِ قبوٗل چھُنہٕ کینٛہہ۔ سانہِ ہدایتہٕ خٲطرٕ کٔرِن واریاہ زیادٕ انتظامات۔ محمد عربی صلی اللہ علیہ وسلم سوٗزِن بحیثیتِ ہادی، پنُن کلام قرآن پاک کوٚرُن نٲزِل سانہِ ہدایتہٕ خٲطرٕ، سانہِ رہنمٲیی خٲطرٕ۔ اور اَمہِ پتہٕ کٔرٕن بیٛاکھ اکھ عظیٖم نعمت عطا، والدینن ہٕنٛدِس صوٗرتس اندر، اُستادن ہٕنٛدِس صوٗرتس اندر، یِہنٛدِ تربیت سۭتۍ أسۍ وٕنکٮ۪ن فخریہ پننِس پانس مسلمان ونان چھِ۔ چونکہ ایامِ ذی الحجہ چھِ وُنہِ تہِ قربٲنی ہٕنٛدۍ یِم تہِ قرآن و حدیثس اندر دروس چھِ، احکام چھِ، یِم چھِ واریاہ زیادٕ، یِمن ہُنٛد احاطہٕ کینٛژن جمہن اندر مُمکِن چھُنہٕ کینٛہہ۔ مختصراً کرو أزکِس جمعس اندر عرض، یُس ابراہیم علیہ الصلوۃ والسلام تہٕ تٔمۍ سُنٛد فرزند اسماعیل علیہ السلامن ہُنٛد واقعہ قربٲنی قرآنس اندر بیان چھُ، اَمہِ منٛزٕ کیٛاہ چھُ اہم درس حٲصِل گژھان؟ گۄڈٕنیتھٕے گژھِ پرٛٮ۪تھ کانٛہہ مُسلمان ژٮ۪تَس تھاوُن۔ بارہا چھُ مےٚ ییٚتٮ۪تھ بیان کوٚرمُت کہِ قرآنِ پاکَس اندر یوٚدوَے آیاتَن ہُنٛد تعداد 6000، 6500 تقریباً، 6666 چھُنہٕ صحیح کینٛہہ، درست کینٛہہ، تقریباً 6500 آیت چھِ۔ یِمن 6500 آیاتن اندر ییٚلہِ أسۍ آیاتِ احکامات چھِ وٕچھان، آیاتِ احکام چھِ وٕچھان، یِم چھِ صرف 500 آیات۔ مطلب، دیٖنِ اسلامٕکۍ اکثر احکام یِم زن قرآنِ پاکس اندر بیان چھِ آمٕتۍ کرنہٕ، تِمن ہُنٛد علم حٲصِل کرنہٕ خٲطرٕ چھُ قرآنِ پاکس اندر صرف 500 آیات۔ یِمن 500 آیاتن ہُنٛد علم کٔرِو تُہۍ حٲصِل، تُہۍ کٔرِو اسلامٕکۍ اکثر علوم حٲصِل۔ نکاحس متعلق، طلاقس متعلق، خلعس متعلق، وراثتس متعلق، ژوٗرِ ہٕنٛدِس سزاہس متعلق، بدکٲری ہٕنٛدِس سزاہس متعلق، شراب کِس، یعنی حدود وغیرہ، یِم تمام احکام گژھن حٲصِل، صرف چھِ آیات 500 پرٕنۍ۔ اَمہِ پتہٕ یِم 6000 آیات چھِ، یِم چھِ اکثر امثال تہٕ حکمن پٮ۪ٹھ مبنی۔ گویا قرآنِ کریٖمس اندر یُس زن سمجھاونُک طریٖقہٕ اپناونہٕ آو، یہِ چھُ تمثیٖلی زیادٕ۔ کیازِ کٔرۍ اللہ تعالیٰ ہن سابقہٕ اقوامن ہٕنٛدۍ واقعات بیان؟ کیازِ کٔرۍ اللہ تعالیٰ ہن انبیاء کرامن سۭتۍ منسلک واقعات بیان؟ اتھ اندر چھِ حکمت یہِ کہِ یِم چھِ تمثیٖلن، تاکہِ یُس یہِ مُخاطب چھُ، یُس قرآن پرن وول چھُ، یہِ سمجھِ قرآنُک مقصد کیٛاہ چھُ، یا یِمن آیاتن ہُنٛد پریکٹیکل کِتھ پٲٹھۍ چھُ۔ اللہ تعالیٰ سٕنٛدۍ یِم احکام نٲزِل چھِ گژھان، تِمن ہُنٛد پریکٹیکل یُس اَسہِ نِش انبیاء کرامن ہٕنٛدِس ثٲبت چھُ، سُہ کیٛاہ چھُ؟ کِتھ پٲٹھۍ عملو تِمو پننہِ زندگی منٛز اللہ تعالیٰ سٕنٛدۍ احکامات؟ یِتھے پٲٹھۍ چھُ أکِس مُسلمانس، أکِس قرآن پرن وٲلِس اپناوُن۔ گویا اللہ تعالیٰ ہن یِم واقعات بیان کٔرۍ قرآن پاکس اندر، یِمن چھِ سٮ۪ٹھاہ اہمیت۔ یِمو اندرٕ چھِ مُسلمان سٕنٛدِ خٲطرٕ بہتریٖن اسباق، بہتریٖن دروس حٲصِل گژھان۔ مختصراً، ییٚلہِ واقعہ بیان کران چھُ اللہ تعالیٰ یِمن مٲلۍ پٔتھرن ہُنٛد، ابراہیم تہٕ اسماعیل علیہ السلامن ہُنٛد، فرماوان، فلما بلغ معه السعي۔ گۄڈٕنیتھٕے یُس ابراہیم علیہ الصلوۃ والسلامن اولاد عطا گوٚو، یہِ گوٚو عمرِ ہٕنٛدِس ٲخری حصس اندر۔ 60 وُہُر زاو اسماعیل علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ فرشتہٕ یہِ خبر ہٮ۪تھ آے، تعجب گوٚو تَمہِ ساتہٕ۔ أألد وأنا عجوز۔ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز، أألد وأنا عقيم۔ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز گرٕ واجِنۍ بیان کران تعجب کیٛاہ؟ مےٚ زیٚیا اولاد، ییٚلہِ کہِ زن مےٚ اولاد زٮ۪نُک امکان چھُ، بانٛجھ پن چھُ۔ وهذا بعلي شيخا عجوز۔ بیٚیہِ یُس میون خاندان چھُ بُڈیومُت، زٕ وجہ چھِ تِم، یِم زن اولاد نہ بننٕکۍ کارن، اکھ چھُ بانٛجھ پن، بیٚیہِ چھُ ابراہیم علیہ الصلوۃ والسلام حجرس اندر۔ مگر اللہ تعالیٰ سُہ حکمتُک تقاضہٕ۔ حالانکہ یہِ واقعہ چھُ اسحاق علیہ الصلوۃ والسلام ہٕنٛز خوشخبری۔ مگر امہِ برونٛہہ کینٛہہ ؤری اوس اسماعیل علیہ الصلوۃ والسلام تولد سپُدمُت۔ یعنی سُہ تہِ گوٚو حجرس اندرٕے عطا۔ یُس زن بانٛجھ پن اوس، یہِ اوس حضرت سارہ علیہ السلام۔ مےٚ چھُ غرض وننُک کہِ امہِ برونٛہہ کینٛہہ ؤری اوس اسماعیل علیہ الصلوۃ والسلام تمہِ وِزِ تولد سپُدمُت، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام حجرس منٛز اوس۔ اور حجرُک اولاد، یُس پتہٕ یِمن بُڈٕ بٲژن اکھ اُمید چھُ آسان، اکھ سہارٕ چھُ آسان کہِ یہِ بنہِ سٲنِس حجرس اندر اسہِ تھپھ کرن وول، اتھٕ روٚٹ کرن وول، یہِ بنہِ سون سہارا۔ یہِ چھُ آسان سٮ۪ٹھاہ ٹوٹھ۔ بنسبت یِم زن باقٕے والدین چھِ آسان، تِمن چھُ اولاد آسان۔ یِمن اللہ تعالیٰ ہن اوائل عمرِ اندرٕے چھِ اولاد آسان عطا کٔرمٕتۍ، تتھ برعکس یِمن حجرس اندر اولاد عطا گژھِ، تِمن چھُ آسان زیادٕ۔ مگر رۄب فرماوان، فلما بلغ معه السعي، ییٚلہِ أمۍ پکُن ٹُکُن، ییٚلہِ أمۍ درٛوٚڑ درٛوٚڑ أمۍ بچن ہیوٚت کرُن، یہِ درٛوٚڑ درٛوٚڑ کرنٕچ ایج وٕچھِو تُہۍ کیٛاہ آسہِ۔ مُشکِل آسہِ 5 پٮ۪ٹھ 10 ؤرین تام۔ ییٚلہِ بچہٕ ٹُک ٹُک چھُ آسان کران، دورٕ دورٕ چھُ آسان کران، ییٚلہِ یہِ اتھ وٲنٛسہِ ووت، ابراہیم علیہ الصلوۃ والسلام وُچھ خواب۔ لہذا یہِ خواب کوٚر پننِس فرزندس پٮ۪ٹھ بیان، یا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ اے میانہِ گوٚبرٕ، مےٚ وُچھ خواب، خوابس اندر وُچھ مےٚ، بہٕ چھُسَتھ ژٕ ذبح کران۔ انبیاء کرامن ہُنٛد یُس زن خواب چھُ، یہِ چھُ وحی ہُنٛد اکھ حصہٕ۔ انبیاء کرامو علاوٕ یِم زن خواب چھِ، تِم ٲسۍ تن صحابہ کرامن ہٕنٛدۍ تہِ، تِم ٲسۍ تن اولیاء کرامن ہٕنٛدۍ تہِ، تِمن کانٛہہ حیثیت چھنہٕ اسلامس اندر۔ تِمو خوابو سۭتۍ بدلہِ نہٕ شریعتُک کانٛہہ حُکم کینٛہہ۔ نہ گژھِ شریعتس اندر تِمو سۭتۍ کانٛہہ اضافہٕ، نہ گژھِ شریعتس اندر تِمو سۭتۍ کانٛہہ کمی، یہِ تھٲیزیو یاد۔ لہذا بزرگن ہٕنٛدۍ خوابن کانٛہہ اہمیت چھنہٕ کینٛہہ۔ خوابن چھِ اہمیت صرف تہٕ صرف انبیاء کرام۔ یہِ چھُ وحی ہُنٛد اکھ حصہٕ آسان۔ اگر خوابس اندر کانٛہہ چیٖز آسہِ، یہِ ہاونہٕ انبیاء کرامن، یہِ چھُ تِہنٛدِ خٲطرٕ حُکم۔ لہذا فانظر ماذا ترى، ژٕ کیٛاہ چھُکھ یژھان وَنُن؟ یعنی گویا مول چھُ تیار۔ اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ لبیک کرنہٕ خٲطرٕ چھُ مول تیار۔ اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ پننِس بچہٕ سٕنٛز قربٲنی دِنہٕ خٲطرٕ چھُ مول تیار۔ وۄنۍ چھُ وٕچھُن، کیٛاہ بچہٕ چھا اَمہِ خٲطرٕ تیار کِنہٕ نہ؟ کیٛاہ خانوادۂ رسالتس اندر پلن وول بچہ، أمِس چھا واقعتاً تربیتُک اثر کِنہٕ نہ؟ کیٛاہ واقعتاً چھا سُہ تہِ اتھ حُکمس پٮ۪ٹھ لبیک کرنہٕ خٲطرٕ تیار کِنہٕ نہ؟ اوے پرُژھ ابراہیم علیہ الصلوۃ والسلامن أمِس لۄکٹِس بچس، "فانظر ماذا تری"، چٲنۍ راے کیٛاہ چھِ؟ ژٕ چھُکھا یژھان اللہ تعالیٰ سٕنٛدِس اتھ حُکمس پٮ۪ٹھ کرٕ بہٕ عمل؟ ژٕ دِکھا مےٚ ساتھ امہِ خٲطرٕ؟ بچہٕ چھُ ونان، "قال یا ابت افعل ما تؤمر"۔ اے میانہِ بابہٕ صٲب، ییٚمیُک ژےٚ حُکم آوُے کرنہٕ، تہِ کر ژٕ، تہِ عملاو ژٕ۔ پتہٕ روٗد اتھ منٛز میون کردار، پتہٕ روٗد میون اپروچ اتھ اندر، سُہ کیٛاہ آسہِ؟ "ستجدنی ان شاء اللہ من الصابرین"۔ ژٕ لبکھ مےٚ ان شاء اللہ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ صبر کرن والیو منٛز۔ بہٕ کرٕ نہٕ ژھٹھ ژھٹھ کینٛہہ۔ بہٕ بنہٕ نہٕ رُکاوٹ اتھ اندر کہِ ژٕ کیٛاہ ہیٚککھ نہٕ اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ عمل کٔرِتھ۔ اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرنس اندر بنہِ نہٕ بچہٕ رُکاوٹ کینٛہہ۔ میانہِ طرفہٕ آسہِ مُکمل ساتھ۔ دۄن کردارن ہُنٛد ذِکر چھُ اتٮ۪تھ۔ والدینن ہُنٛد کردار بچن ہٕنٛدِ حقہٕ اور امہِ پتہٕ بچن ہٕنٛدِ فرمان بردٲری ہُنٛد کردار والدینن ہُنٛد حقہٕ۔ یہِ چھُ مقصد ونُن۔ یہِ واقعہ بیان کرنُک چھُ مقصد اسلامی تربیت، اسلامی احکاماتن پٮ۪ٹھ عمل، عظیم سے عظیم قربٲنی ہُنٛد جذبہٕ، یہِ گژھِ داعین ہٕنٛدِ گرِ گۄڈٕ آسُن۔ یہِ گژھِ گۄڈٕ اسلام کٮ۪ن داعین اندر آسُن، یِم دعوت آسن دِوان۔ امہِ پتہٕ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس اندر، یُس پننِس پانس مُسلمان آسہِ شُمار کران، یُس پننِس پانس ونان آسہِ اللہ تعالیٰ سٕنٛدِ وحدانیتُک مُقر، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ رسالتُک اقرار کرن وٲلِس اندر گژھِ یہِ جذبہٕ آسُن۔ عام طور چھِ اَسہِ وٕنکٮ۪ن معاشرس اندر اکثر والدینن ہٕنٛز شکایات، بچہٕ حض چھُ آوارٕ، بچہٕ حض چھُ نافرمان، یورُک نہ حض چھُنہٕ بوزنٕے۔ اتھ کیٛاہ سبب؟ اگر یِم زٕ کردار أسۍ وٕچھو، اتٮ۪تھ چھُ واضح گژھان کہِ کٔمۍ سُنٛد کردار چھُ گۄڈٕ اور امہِ پتہٕ فرمان بردٲری ہُنٛد کردار کر۔ گۄڈٕ چھُ والدینن ہٕنٛدِ تربیتُک کردار، گۄڈٕ چھُ حساب والدینن ہٕنٛدِس تربیتس۔ گۄڈے چھُنہٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر اولادن پٮ۪ٹھ پکڑ، یہِ تھٲیزیو یاد۔ أسۍ چھِ اکثر والدین ییٚمہِ کتھِ ہٕنٛز شکایت کران، ہتہٕ حض یِم حض نافرمان، مگر یِہنٛزِ نافرمٲنی پٔتۍ کِنۍ ما چھُ سٲنِس تربیتس اندر کُنہِ جایہِ کانٛہہ نقص؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، "الا کلکم راع و کلکم مسئول عن رعیتہ"، خبردار، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذمہ دار اور تٔمِس یی پننٮ۪ن ماتحتن متعلق پگاہ پرٛژھنہٕ۔ والرجل راع على اہل بیتہ وهو مسئول عنہم۔ اکھ عام شخص چھُ ذمہ دار پننہِ عیالُک۔ اکھ عام انسان چھُ، اکھ عام مرد چھُ ذمہ دار پننہِ عیالُک۔ أمِس یی پگاہ سوال کرنہٕ پننِس عیالس متعلق۔ کیٛاہ؟ قرآن پاکس اندر اللہ تعالیٰ فرماوان، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا"۔ پننِس عیالس کٔرِو نمازِ ہٕنٛز تلقین۔ گۄڈٕ ییٚلہِ ژےٚ پانہٕ پٔرمٕژ آسہِ، بچہٕ چھُ والدینن ہُنٛد اکثر نقل کران۔ ییٚلہِ ژٕ پانہٕ نماز پَروُن آسٮ۪کھ، نتہٕ اگر ژےٚ رِٹایرمنٹ پتہٕ نماز پیٚیی یاد، چون اولاد ہیٚکہِ نہٕ نمٲزی بٔنِتھ۔ وۄنۍ اگر ژےٚ سورُے حرام کھٮ۪تھ، سورُے پوٚز اَپُز کٔرِتھ، پتہٕ نوکری الوداع کٔرِتھ رۄب پیوٚوُے یاد، نتیجتاً اولادن اندر آسہِ نہٕ صحیح تربیتُک کٕہٕنۍ تہِ اثر۔ وٕچھان چھُ بچپن پٮ۪ٹھ، ییٚمہِ ساتہٕ تہِ بچہِ پلیو چٲنِس گرس اندر، أمۍ چھِ وٕچھمٕتۍ میٲنِس مٲلِس ماجہِ اندر کٕم حرکات سکنات چھِ۔ یہِ چھِ یِم اخذ کران۔ یُس چون کردار چھُ، تَمہِ کردارُک فوٹو سٹیٹ آسہِ چون بچہِ۔ گۄڈٕ چھُ وٕچھُن چانہِ کردارُک کیٛاہ اثر پیوٚو تٔمِس پٮ۪ٹھ۔ أسۍ چھِ اکثر والدین، ہتا مےٚ اوس أمِس دیٖنی تربیت تہِ کٔرمٕژ، ہتا حظ قرآن تہِ حظ اوسُم پرنومُت، تیٚلہِ تہِ نہ حظ چھُنہٕ مےٚ تران فِکرِ یہِ کیٛازِ بنیو آوارٕ، یہِ کیٛازِ بنیو ڈرگ ایڈِکٹ، یہِ کیٛازِ چھُنہٕ والدینن ہُنٛد فرما بردار۔ کۄس حظ اسلٲمی تربیت ٲسٕس کٔرمٕژ؟ 10 مِنٹن اوسُم نا سوٗزمُت بہٕ رٔٹے درسگاہ۔ زیادٕ کھۄتہٕ زیادٕ چھُ 10 مِنٹن، أڑِس گنٹس سوٗزمُت۔ 24 گنٹن ہُنٛد ماحول وٕچھُن چھُ، سُہ کمہِ چیٖزُک چھُ، سُہ کمہِ تربیتُک چھُ، سُہ کمہِ کردارُک چھُ أمِس۔ سکوٗلس اندر تعلیٖم، یہِ کمہِ کردارٕچ چھِ؟ امہِ پتہٕ ماحول، بچن سۭتۍ وۄتھُن بِہُن، امہِ پتہٕ انٹرنیٹٕچ تبٲہی، ٹی وی یِچ تبٲہی، باقٕے چیٖز، یہِ سورُے۔ امہِ پتہٕ یہِ ژٕ أڑِس گنٹس اندر ناظرٕچ تعلیٖم، امہِ اڑِ گنٹہٕ سۭتۍ کوتاہ کنٹرول گژھِ؟ اور یہِ اوٚڑ گنٹہٕ دِتھ چھُکھ نہٕ ژٕ ذمہٕ دٲری ہٕنٛدِ بارٕ سۭتۍ مُبرا گژھان۔ مےٚ دِژ اولاد، مےٚ دِژ بچن قرٲنی تعلیٖم، امہِ سۭتۍ چھُنہٕ مُبرا گژھان یہِ اوٚڑ گنٹہٕ تہِ۔ أمِس چھِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تربیت۔ تُہۍ وٕچھِو قرآنِ پاکس اندر اکثر جاین ییٚمہِ ساتہٕ اللہ تعالیٰ یِمن مٲلۍ پتھرن دۄن ہُنٛد ذِکِر کران چھُ۔ خانہ کعبُک تعمیٖر ییٚمہِ ساتہٕ گوٚو، یہِ تعمیٖر تہِ ییٚلہِ گوٚو، یکجا ٲسۍ مٲلۍ پتھر۔ گویا والد یُس زن اوس، یہِ اوس نیک کامٮ۪ن اندر بچس سۭتۍ سۭتۍ تُلان۔ یُتُے یوت نہٕ، أسۍ وٕچھو روئے زٔمیٖنَس پٮ۪ٹھ یِم زَن تمام اِنسانو کھۄتہٕ صالح افراد چھِ گُزریمٕتۍ۔ یِم کٕم گُزرے؟ یِم گُزرے انبیاء کرام۔ انبیاء کرامو کھۄتہٕ صالح شخص گژھِ نہٕ نظرِ۔ یہِ چھُ ژارنہٕ آمُت اکھ سۄ جماعت یۄس اللہ تعالیٰ ہن منتخب کٔر تمام اربہٕ بدیو خربہٕ بدیو انسانو اندرٕ، یِہُنٛد کردار وٕچھِتھ، یِمن اندر یۄس زن عمل ٲس، یِمن اندر یُس زن امتثال اوس، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ عمل ٲس، یہِ اوس ساروی کھۄتہٕ اعلیٰ۔ اوے آیہِ یِہنٛز شخصیت منتخب کرنہٕ رسالت خٲطرٕ، نبوت خٲطرٕ۔ یِہنٛدِ کھۄتہٕ اعلیٰ کردار گژھِ نہٕ اَسہِ مثالہِ اندر۔ عام حوارین اندر، عام صحابن اندر، عام امتن اندر آسہِ نہٕ یوٗتاہ تھوٚد کردار کینٛہہ، یوٗتاہ انبیاء کرامن ہُنٛد آسہِ۔ وۄنۍ ییٚلہِ یِہنٛدِ گرِ اولاد آسن، ضروٗری کتھا چھُ، یُس پوٗرٕ دُنیا خٲطرٕ داعی آسہِ، یُس پوٗرٕ دُنیا خٲطرٕ وتہٕ ہاوُک آسہِ، ہادی آسہِ، تٔمۍ سٕنٛدٮ۪ن اولادن آسہِ نا ہدایت میلیومُت؟ مگر تمہِ باوجوٗد ٲسۍ یِمے انبیاء کرام اللہ تعالیٰ سٕنٛدِ دربارٕ دعا کران۔ یِم ٲسۍ اللہ تعالیٰ ہس دعا منگان۔ پننہِ تہٕ پننہِ اولادن ہٕنٛدِ ہدایتٕکہِ حقہٕ ٲسۍ امہِ باوجوٗد، تربیت باوجوٗد دعا تہِ منگان۔ اَسہِ چھَنہٕ گۄڈٕ تربیتٕے، دعا چھُنہٕ زانٛہہ سوالٕے۔ والدین کرن پننٮ۪ن بچن ہٕنٛدِ ہدایتہٕ خٲطرٕ دعا۔ آ، اگر اَسہِ دعا آسہِ، تِم چھِ آسان بد دعا۔ ابراہیم علیہ الصلوۃ والسلام ہُنٛد دعا، "واجنبنی وبنی ان نعبد الاصنام۔" اے میانہِ پروردگار، بہٕ چھُسے دعا منگان، مےٚ بچٲوزِ۔ مےٚ بچٲوزِ، بیٚیہِ بچٲوزِ میانٮ۪ن اولادن، ان نعبد الاصنام۔ سانہِ ذٔریعہٕ گٔژھ نہٕ بت پرستی گژھٕنۍ کینٛہہ، سانہِ ذٔریعہٕ گٔژھ نہٕ شرک گژھُن کینٛہہ، سانہِ ذٔریعہٕ گٔژھ نہٕ بتن ہٕنٛز عبادت گژھٕنۍ کینٛہہ۔ حالانکہ ییٚلہِ گۄڈٕ وٕچھو ابراہیم علیہ الصلوۃ والسلام ہُنٛد توحیٖدُک ذِکِر چھُ أسۍ قرآنِ پاکس اندر وٕچھان۔ مول اوس صنم تراش، مول اوس بُت تراش، یہِ اوس بُت بناوان، یہِ اوس مصنوعی خدا بناوان، مگر ابراہیم علیہ الصلوۃ والسلامن تِمن سجدٕ ترٛوو نہٕ زانٛہہ۔ امہِ پتہٕ تارکس کُن، زوٗنہِ کُن، آفتابس کُن، یِمن دپان یِم چھِ پروردگار، یِم چھِ رۄب، مگر پتہٕ دوٚپُن نہ۔ گویا کہِ فطرتاً اوس سُہ توحیٖدس پٮ۪ٹھ، مگر تمہِ باوجوٗد اوس دُعا منٛگان۔ أسۍ وَنو یہِ کہِ تٔمۍ سُنٛد توحیٖد اوس یوٗتاہ عظیٖم کہِ مُمکِنٕے اوس نہٕ، أسۍ ہٮ۪کو نہٕ تصورٕے کٔرِتھ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ دٔسۍ گژھِ ہا زانٛہہ شرک۔ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ دٔسۍ گژھِ ہا زانٛہہ بُتن ہٕنٛز عبادت، مگر دُعا گٔژھۍ آسٕنۍ۔ یِتھے پٲٹھۍ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم تہِ فرماوان کہِ انسانن ہُنٛد دِل چھُ اللہ تعالیٰ سٕنٛدٮ۪ن انگشتن منٛز آسان۔ کمہِ ساتہٕ کُکُن پھِرِ اللہ تعالیٰ کٔمِس انسان سُنٛد دِل، یہِ چھَنہٕ پتہ۔ اوے ٲسۍ مسلسل دُعا کران، یا مصرف القلوب صرف قلوبنا الی طاعتک۔ اے دِلن ہٕنٛدۍ اُلٹ پلٹ کرن والہِ، اے دِلن ہٕنٛدۍ پھِرن والہِ، سٲنۍ دِل پھِر پننِس فرمان بردٲری۔ وصیت ٲسۍ کران، اکھ گوٚو دُعا، واجنبنی وبنی ان نعبد الاصنام۔ اے میانہِ پروردگار، مےٚ بچاو تہٕ بیٚیہِ میانٮ۪ن اولادن بُتن ہٕنٛز عبادت نِش۔ بیٚیہِ ٲسۍ پننٮ۪ن بچن، پننٮ۪ن اولادن تلقین کران، یہِ چھُ تربیتُک حصہٕ۔ ووصى بها ابراہیم بنیہ ویعقوب، وصیت کٔر، نصیحت کٔر ابراہیم علیہ الصلوۃ والسلام پننٮ۪ن اولادن، بیٚیہِ یعقوب علیہ السلام پننٮ۪ن اولادن، کیٛاہ؟ ان اللہ اصطفى لكم الدین۔ اے سانیو گوٚبرو، اللہ تعالیٰ ہن کوٚر تُہنٛدِ خٲطرٕ دین اسلام منتخب۔ خوش قسمت چھِو تُہۍ، تُہۍ بنٲیِو اللہ تعالیٰ ہن مسلمان، تۄہہِ دیُتوٕ اللہ تعالیٰ ہن اسلامُک توفیق۔ فلا تموتن الا وانتم مسلمون۔ لہذا تُہُنٛد موت، تُہُنٛد خاتمہٕ تہِ گژھِ آسُن اسلامس پٮ۪ٹھ۔ یہِ نہٕ اسلام ورٲے تُہۍ کُنہِ ازمُک شکار گٔژھِو، کُنہِ تکفیری گروپُک شکار گٔژھِو، کُنہِ تکفیری مکتب فکرٕکۍ شکار گٔژھِو۔ تُہنٛدِ خٲطرٕ کوٚر اللہ تعالیٰ ہن اسلام منتخب، تُہۍ بنٲیِو اللہ تعالیٰ ہن مسلمان۔ سٲنۍ چھو نصیحت، تُہُنٛد خاتمہٕ تہِ گژھِ آسُن اسلامس پٮ۪ٹھ۔ لقمان علیہ الصلوۃ والسلامن ہُنٛد مثال اللہ تعالیٰ بیان کران، وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ۔ ییٚلہِ لقمان علیہ الصلوۃ والسلامن ہُنٛد قابل ذکر چھُ تِہُنٛد واقعہ تہِ، ییٚلہِ تٔمۍ پننِس فرزندس نصیحت کٔر، نصیحت کران کران ووٚننس، یا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ، اے میانہِ گوٚبرٕ، نصیحت چھے میٲنۍ، یہِ نہٕ زانٛہہ زندگی منٛز اللہ تعالیٰ سۭتۍ شرک کرکھ، تِکیازِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ ظلم عظیم، امہِ کھۄتہٕ بوٚڑ کانٛہہ ظلم چھُنہٕ کائناتس اندر کینٛہہ یُس زن شرک چھُ۔ شرکہٕ کھۄتہٕ بوٚڑ ظلم چھُنہٕ کائناتس اندر۔ لہذا یہِ نہٕ امہِ ظلمُک شکار گژھِ۔ غرض چھُ مےٚ وننُک، اکھ گوٚو انبیاء کرام، اکھ گٔے تِہنٛز تربیت، مگر تتھ سۭتۍ سۭتۍ زٕ چیٖز اہم۔ اکھ گوٚو رۄبس دُعا گوٚو، بیٚیہِ گٔے اولادن نصیحت۔ یہِ چھُ والدینن ہُنٛد کردار، لگاتار اولادن نصیحت، اور اتھ سۭتۍ سۭتۍ اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر پرٛٮ۪تھ وِزِ دُعا گوٚو۔ ییٚلہِ تُہۍ یہِ حق ادٲیی کٔرِو، ادٕ تھاوو أسۍ اولادن نِش توقع فرمان بردٲری۔ ییٚلہِ نہٕ یہِ حقٕے ادا گوٚو، ییٚلہِ نہٕ تربیتُک حقٕے ادا گوٚو، ییٚلہِ نہٕ اولادن ہٕنٛدِ حق دُعاہن ہُنٛد حقٕے ادا گوٚو، فرمان بردٲری ہُنٛد حق تہِ گژھِ نہٕ پوٗرٕ۔ عبدالرحمان السدیس، یُس زن وٕنکیٚن خانہ کعبس اندر ہیڈ امام چھُ، یہِ چھُ پنُن اکھ واقعہ بیان کران۔ واقعہ بیان کران کران ونان، دپان، یہِ ہسا چھُ سُہ وقت ییٚلہِ زن سعودی عربس اندر وُنہِ تیٖلٕکۍ ذخائر ٲسۍ گٔمٕتۍ تیٖتیٛاہ نٔنۍ کینٛہہ، دولت ٲس نہٕ ییٖژاہ کینٛہہ، آسوٗدگی ٲس نہٕ کینٛہہ، کٔچ مکان ٲسۍ آسان، کچن مکانن اندر ٲسۍ سعودی عربٕکۍ لوٗکھ روزان۔ أتھۍ منٛز اوس اکھ گرا اکھ، اکھ خانوادہ اکھ۔ یِمن اوس بچہ اکھ، یہِ بچہ اوس بڑٕ شریٖر۔ کوتاہ شریٖر اوس، اکہِ پھِرِ آیہِ یِمن مہمان۔ مہمانن ہٕنٛز آمادگی ٲس، مہمانن اوس یُن۔ أمِس بچہٕ سٕنٛز ماجہِ، أمۍ ٲسۍ کینٛہہ پکوان، کینٛہہ کھٮ۪ن تیار کٔرمٕتۍ۔ یہِ بچہٕ آو، شریٖر اوس یوٗتاہ بچہٕ، أمۍ أنۍ نٮ۪برٕ کنہِ سٮ۪کھ، یہِ ترٛٲوٕن اَتھ یِمن پکوانن اندر۔ یہِ کوٚرُن سورُے خراب۔ یِم کٔژ سِنۍ ٲسۍ، 2 ٲسیا، 3 ٲسیا، 4 ٲسیا، 10 ٲسیا، یِمن سارنٕے سِنٮ۪ن اندر یہِ سورُے کھٮ۪ن کوٚرُن خراب، اَتھ ترٛٲوٕن سٮ۪کھ۔ اگر یہِ معاملہٕ سانٮ۪ن والدینن سۭتۍ گژھِ، اَسہِ سۭتۍ گژھِ، سانٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ، سٲنۍ رِیَکشَن کیٛاہ آسہِ؟ سون ردِ عمل کیٛاہ آسہِ؟ اگرے پٲزارو نِش سُہ محفوٗظ روزِ، تیٚلہِ تہِ آسن تَمہِ خٲطرٕ تِم بددُعا یِمن نہٕ ڈکشنری منٛز تہِ میٖنِنٛگ آسہِ۔ یہِ آسہِ سون ردِ عمل۔ مگر أمِس ماجہِ ہُنٛد ردِ عمل وٕچھو۔ أمہِ ماجہِ تہِ دیُت دُعا اَمہِ ساتہٕ۔ سانہِ زیٚوِ تہِ نیرِ دُعا، مگر سُہ آسہِ بد دُعا۔ اللہ تعالیٰ بچٲیِن تِمن بد دُعا نِش، یِم زن والدینن ہٕنٛدِ زبٲنۍ اولادن ہٕنٛدِ حق نیران چھِ۔ تِمن بٮ۪مارٮ۪ن ہُنٛد ذِکر، یِم نہٕ وجوٗدس اندرٕے چھِ۔ یہِ چھُ والدینن زبٲنۍ پٮ۪ٹھ آسان۔ اللہ تعالیٰ بچٲیِن اَسہِ تَمہِ نِش۔ اور اللہ تعالیٰ تھٲیِن تِمن اولادن تہِ محفوٗظ، یِہنٛدِ نٲے تِہنٛدٮ۪ن اولادن ہٕنٛدِ، تِہنٛدٮ۪ن والدینن ہٕنٛدِ زبٲنۍ یِم بد دُعا نیرن۔ اللہ تعالیٰ تھٲیِن اَسہِ تَمہِ بد دُعا نِش محفوٗظ۔ أمۍ ماجہِ دیُت دُعا۔ دُعا کیٛاہ دیُتنَس؟ دوٚپنَس، "گژھ رۄب بنٲونَے خانہ کعبُک اِمام۔" شرارت۔ یہِ پکوان غریٖبی منٛز، اَکھ گوٚو أمیٖری آسہِ ہا سہل اوس، فوراً دِہن ہوٹلس پٮ۪ٹھ بیٚیہِ آرڈر، سیکنڈن منٛز واتہِ ہا۔ نہ، غریٖبی ٲس، غُربتس اندر یہِ وۄنۍ حُب اوس، تمہِ حُبہٕ مُطابق یِم پکوان تیار ٲسۍ آمٕتۍ کرنہٕ، تِم کٔرۍ سٲری بچن خراب۔ مگر دُعا کیٛاہ آو دِنہٕ؟ "گژھ رۄب بنٲونَے خانہ کعبُک اِمام۔" اور امہِ پتہٕ ودان ودان کران بیان امام کعبہ سُدیس کہِ سُہ بچہٕ چھُ وٕنکٮ۪ن تۄہہِ برونٛٹھ۔ بہٕ اگر خانہ کعبُک امام چھُس بنیومُت، مےٚ چھُ یاد پٮ۪وان، بہٕ چھُس ماجہِ ہٕنٛدِ تَمہِ دُعا کہِ اثرٕ سۭتۍ بنیومُت، یُس ماجہِ میانہِ حقہٕ دُعا کوٚر۔ خدا نخواستہ اگر اَمہِ بدولت بد دُعا آسہِ ہا میانہِ ماجہِ ہٕنٛزِ زبٲنۍ درٛامُت، بہٕ آسہٕ ہا تَمہِ بد دُعہُک تیٚلہِ شِکار۔ اَمہِ پتہٕ امام کعبہ فرماوُن، گُزٲرِش چھُم ماجن، والدینن، مالٮ۪ن، خاص کر ییٚلہِ تہِ بچہٕ سٕنٛدِ حقہٕ دُعا ٲسِو، اگرچہِ ردِ عمل خرابٕے آسہِ، اگرچہِ تِہنٛدِس شرارتس پٮ۪ٹھ دُعا، خٲرُک دُعا ٲسِو۔ خٲر خٲہی ہُنٛد دُعا، خٲر خٲہی ہُنٛد الفاظ ٲسۍزیو زبانہِ کران، تِکیازِ اللہ تعالیٰ چھُ والدینن ہٕنٛدۍ یِم الفاظ سٮ۪ٹھاہ جلد قبوٗل کران۔ یہِ چھُ وۄنۍ تۄہہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ، تُہۍ پننٮ۪ن اولادن ہٕنٛدِ حقہٕ بد دُعا دِیوا کِنہٕ تُہۍ پننٮ۪ن اولادن ہٕنٛدِ حقہٕ خٲرُک دُعا۔ تربیت چھُ، کردار چھُ والدینن ہُنٛد بیان کران اللہ تعالیٰ قرآن پاکس اندر یہِ کہِ انبیاء کرام آسنہٕ باوجوٗد، اعلیٰ تربیت آسنہٕ باوجوٗد ٲسۍ رۄبہٕ سٕنٛدِ بارگاہہِ اندر دُعا گو سپدان یِمے انبیاء کرام پننہِ حقہٕ۔ یہِ نہٕ فخر، أسۍ چھِ توحیٖدی، أسۍ چھِنہٕ زانٛہہ آستان کھسنٕے، أسۍ چھِنہٕ زانٛہہ تارِ کرنٕے، أسۍ چھِنہٕ زانٛہہ شرکیاتن نزدیٖک گژھنٕے۔ یہِ نہٕ اتھ خۄش فہمی منٛز روٗزِو، تِکیازِ شرک یُس زن چھُ، یہِ چھُ تیوٗتاہ دقیٖق۔ بعض اوقات چھُ یہِ بڑٮ۪ن بڑٮ۪ن موحدن اندر یِتھ پٲٹھۍ آسان سرایت گوٚمُت، أمِس چھَنہٕ پتہٕے آسان بہٕ چھُس شرکس اندر مُبتلا۔ یعنی تُہۍ یہِ سمجھِو، شرک چھُ یُتُے یوت، غیر اللہس برونٛہہ کنہِ فریاد کرٕنۍ، غیر اللہس برونٛہہ کنہِ پنُن دامن پھٲلاوُن، غیر اللہس سجدٕ کرُن، غیر اللہس حاجات منگٕنۍ، غیر اللہس پٮ۪ٹھ توکل تہٕ بھروسہٕ کرُن، اُمید تھاوٕنۍ، ڈر تھاوُن، یُتُے یوت چھُ شرک۔ اعمالن ہٕنٛدِ ذٔریعہٕ چھُ بعض اوقات شرک دٲخل گژھان، اعمالن ہٕنٛدِ ذٔریعہٕ۔ ریا، یتھ نبی اکرم صلی اللہ علیہ وسلم فرمو، مےٚ چھُ ساروی کھۄتہٕ زیادٕ خوف پننِس اُمتس پٮ۪ٹھ شرکِ اصغر، سُہ گوٚو ریا۔ اتھ ییٚلہِ وٕچھو، بظٲہِر چھُنہٕ باسان کٕہٕنۍ تعلق شرکس سۭتۍ۔ ریا مطلب گوٚو، تۄہہِ کٔروٕ عمل، تۄہہِ پٔروٕ نٮ۪ماز، تُہۍ آیوٕ مسجد شریفس اندر، مگر اتھ سۭتۍ سۭتۍ اوس رژھا مقصد دُنیا دٲری۔ مےٚ گژھن لُکھ نٮ۪مٲزۍ ونٕنۍ، پتہٕ بناونم کھۄڈٕ کُن۔ یا وۄنۍ چھُ معاشرس اندر اگر نہٕ مسجد اژٕ، لُکن اندر چھُ معیوب یِوان سمجھنہٕ، تمہِ غرضہٕ چھُ مسجد یِوان۔ اگر یُتُے پیٖنٛژ دٲخل گٔے، یہِ عمل گٔے برباد۔ یہِ عمل گٔے نہٕ اللہ تعالیٰ سٕنٛدِ حقہٕ کینٛہہ، اللہ تعالیٰ سٕنٛز رضامندی خٲطرٕ، اور یہِ عمل بنے شرکُک باعث۔ ابراہیم علیہ الصلوۃ والسلام ہُنٛد عظیم توحید آسنہٕ باوجود، "واجنبني وبني أن نعبد الأصنام"، اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر ٲسۍ دعا گو آسان کہ اے میانہِ پروردگار، مےٚ تہٕ میانٮ۪ن اولادن بچٲوزِ شرکہٕ نِش۔ "رب هب لي من الصالحين"۔ دعا گو ٲسۍ انبیاء کرام آسان، اے سانہِ پروردگار، یُس اسہِ اولاد عطا کرٮ۪کھ، یہِ کٔرزٮ۪ن صالح عطا۔ اے سانہِ پروردگار، اسہِ کٔرزِ صالح اولاد عطا، یُس زن اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ہُنٛد مطیع آسہِ۔ اور امہِ پتہٕ تربیت خٲر چٮ۪ن کامٮ۪ن اندر سۭتۍ سۭتۍ، نمازِ اندر سۭتۍ سۭتۍ۔ حکم چھُ مسلمانس، نبی اکرم صلی اللہ علیہ وسلم فرماوان، "مروا أولادكم بالصلاة وهم أبناء لسبع"۔ اکھ گوٚو، یُتھُے بچہِ بول باش ہیٚچھِ، تتی پٮ۪ٹھ عادت تھاوُن نمازِ۔ بیٛاکھ گوٚو، مسجد ٲسۍزیون انان 7 وُہُر۔ ییٚلہِ 7 وُہُر تُہُنٛد بچہِ واتہِ، أمِس ٲسۍزیو پتہٕ نمازِ ہُنٛد باضٲبطہٕ حُکم دِوان۔ أمِس ترٛٲیِو باضٲبطہٕ پنجگانہٕ نمازِ ہُنٛد عادت۔ "واضربوهم عليها وهم أبناء بعشر"۔ ییٚلہِ 10 وُہُر واتہِ وٲنٛسہِ، اگر نہٕ تَمہِ ساتہٕ کانٛہہ نماز پٔر، اگر نمازِ منٛز تاخیر کران، تَمہِ ساتہٕ ٲسِس ہلکہٕ پِٹٲے تہِ کران، ڈانٛٹ ڈپٹ کران۔ وۄنۍ چھَنہٕ کوتٲہی تسلیٖم کینٛہہ۔ اگر 7 وُہرِ پٮ۪ٹھ 10 وُہرِس تامَتھ کُنہِ جایہِ کوتٲہی گژھِ، نظر اندازی کران، ہلکہٕ ڈانٛٹ ڈپٹ یی کرنہٕ، مگر اگر 10 وُہُر ٲسِتھ پتہٕ لاپرواہی گٔے، اَمہِ ساتہٕ چھُ لوٗر تُلٕنۍ۔ اَمہِ ساتہٕ چھُ أمِس سُہ تدارُک کرُن کہِ آیندٕ کرِ نہٕ یہِ نمازِ اندر کوتٲہی۔ تیٚلہِ حظ یہِ کردار کۭتیاہ والدین پننٮ۪ن اولادن؟ اَکہِ طرفہٕ اولادن ہٕنٛز تھٔز سے تھٔز ڈِمانڈ پوٗرٕ۔ اَسہِ حظ چھِ بایِک ضوٚرَتھ، اَسہِ چھِ گٲڑۍ ضوٚرَتھ، اَسہِ چھِ اینڈرایڈ فون، یِم سارے ضروٗریات پوٗرٕ۔ بَچَن چھُ آسان زبٲنۍ کَڑنَے، والدینَن چھُ آسان اوٚنمُت۔ مگر کیٛاہ بیٚیہِ طرفہٕ یُس زَن تربیتُک کردار چھُ اپناوُن اوسُے؟ ہتا نٮ۪ماز، ہتا ماننٕے نَے چھُنہٕ۔ ییٚلہِ نہٕ تٔمۍ مون چون، ژےٚ کِتھ پٲٹھۍ مونُتھ تٔمۍ سُنٛد؟ ژےٚ کِتھ پٲٹھۍ کَرَکھ تٔمۍ سٕنٛز جٲیِز تہِ تہٕ ناجٲیِز خواہِشات تہِ پوٗرٕ، ضروٗرت تہِ پوٗرٕ؟ ییٚمہِ ساتہٕ نہٕ سُہ چون یوٗتاہ مانان چھُ، تہٕ وَنان گوٚبرا نٮ۪مازِ، سُہ چھُنہٕ مانان نٮ۪مازِ، ژےٚ کِتھ پٲٹھۍ کَرَکھ تٔمۍ سٕنٛز ناجٲیِز تمام ضروٗرت پوٗرٕ؟ تَمہِ ساتہٕ چھُکھ نا ژٕ مول؟ تَمہِ ساتہٕ یُس ژےٚ کردار اپناوُن اوسُے، سُہ کوٚت گوٚو؟ سامعیٖنن چھُ گُزٲرِش کہِ برونٛہہ برونٛہہ پٔکِو، صفن اندر چھُ بُتھِ کنہِ واریاہ جاے، پتہٕ کنہِ چھِ جایہِ ہٕنٛز تنگی، یِم زن یِنہٕ وٲلۍ نٮ۪مٲزۍ چھِ، تِمن چھےٚ جایہِ پتہٕ کنہِ، لہذا تُہۍ پٔکِو، یِم زن بُتھِ کنہِ نٮ۪مٲزۍ، سٲری پٔکِو برونٛہہ، یِم تہِ برٛونٛہِم صف چھِ، یِم تھٲیِو مُکمل کٔرِتھ۔ لہذا اللہ تعالیٰ سٕنٛدِس بارگاہہِ اندر آسہِ گۄڈٕ پکڑ والدین۔ گۄڈٕ چھُ وٕچھُن والدینو کوٚرا پنُن کردار ادا کِنہٕ نہٕ۔ بیٛاکھ اکھ المیہ کرٕ بہٕ بیان۔ اکثر بیشتر چھُ وٕچھنہٕ آمُت سٲنِس معاشرس اندر، یِم زن اسہِ امام صٲب چھُ، یِم زن اسہِ وٲعظ چھِ، یِم زن اسہِ خطبا حضرات چھِ، یِہنٛدِ گرِ تہِ چھُ امہِ اسلٲمی تربیتُک فقدان آسان۔ واریاہ کم لبہِ ہُن تۄہہِ امام صٲبس چھُ پنٕنۍ بچہِ تہِ نٮ۪مازِ سۭتۍ آسان۔ امام صٲب یُس مستقل امام چھُ مسجد ہُنٛد، پانٛژن وقتن چھُ امامت کران، مگر گرس اندر چھِ بالغ بچہِ، تِم زانن نہٕ اکھ وقت تہِ زانٛہہ مسجد منٛز ادا۔ اکھ واعظ حضرات چھُ، ییٚمۍ کُنہِ دینی ادارس اندر تعلیٖم حٲصِل کٔر، یہِ بنیو خطیب، یہِ بنیو داعی، مگر پننٮ۪ن اولادن چھُ تِمن سکوٗلن اندر تعلیٖم دِوان، یِم بعض اوقات کفریہ مشنری ہُنٛد حصہٕ چھُ آسان، یا تہِ چھُ کرسچن مشنری ہُنٛد حصہٕ، یا چھُ مرزایتُک، یا چھُ بیٚیہِ کُنہِ چیٖزُک۔ اور پتہٕ چھُ فخر حٲصِل کران، میٲنۍ بچن کٔر میٹرکس اندر ییٖژاہ نمبرو سۭتۍ کامیٲبی حٲصِل، ٹُویلتھس اندر ییٖتیٛاہو نمبرو سۭتۍ کامیٲبی حٲصِل۔ سُہ چھُنہٕ زانٛہہ تٔمِس دارالعلومُک یا اَمہِ دیٖنی ادارُک دروازٕ تہِ ہاوان۔ گوٚو یاد ٹھیٖک، یہِ چھُ پننِس بچس یہِ تربیت دِوان، مےٚ چھے غلطی گٔمٕژ، بہٕ چھُس ژومُت غلطی سان، خبر میٲنِس مٲلِس چھِ گٔمٕژ غلطی، مےٚ گژھِ نہٕ یہِ غلطی گژھٕنۍ پننِس اولاد سٕنٛدِ حقہٕ۔ اکثر چھُ لبنہٕ یِوان، تربیتُک فقدان چھُ اَمی چیٖز۔ یہِ آیہِ کریم چھُ درس دِوان داعیس گۄڈٕ۔ مےٚ کوٚر آغازس اندرٕے عرض، گۄڈٕ چھُ یہِ سبق داعیس، یُس اسلامُک داعی آسہِ، یُس اسلامٕچ دعوت دِنہٕ وول آسہِ، گۄڈٕ چھُ یہِ تٔمِس یہِ کردار اپناوُن۔ کُس کردار؟ یُس ابراہیم علیہ الصلوۃ والسلامو اپنوو پننِس فرزند اسماعیل علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھُ یہِ تمام مسلمانن۔ انشاءاللہ اتھ موضوعس پٮ۪ٹھ کرو آیندٕ جمعہس اندر مفصل بیان۔ اللہ تعالیٰ چھُ منگان یہِ کیٛاہ سا ییٚتٮ۪تھ حق تہٕ صواب ووٚن، تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ تَمہِ کِس اجر و ثوابس کٔرِن امیدوار، یِمن اندر سہو، نسیان یا خطا سبب اللہ تعالیٰ چھُ معافی تہٕ درگزر منگان۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين، فاستغفروه من كل ذنب إنه هو الغفور الرحيم. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وصل على جميع الأنبياء والمرسلين وعلى عباد الله الصالحين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم، آمين. عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله يذكركم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون.